یہِ چیٖز آسہِ کٲنٛسہِ نَتہٕ کٲنٛسہِ اَکہِ لَٹہِ ایٚکٕسپیٖریَنٕس ضروٗر کوٚرمُت۔ کٲنٛسہِ شخصَس سۭتۍ چھِ أسۍ ساسہٕ بٔدی کَتھٕ کَران، ہَتہٕ بٔدی یادٕ جوڑان یا ہَتہٕ بٔدی پٕلان بَناوان، خواب وٕچھان، أسۍ کَرو ہُہ، أسۍ کَرو یہِ۔ مگر کُنہِ وجہ سۭتۍ چھِ اَسہِ پٮ۪وان تٔمِس شخصَس نِش دوٗر گژھُن۔ تۄہہِ چھُو باسان، یِتھ کٔنۍ بہٕ چھُس دُکھی، تِتھ کٔنۍ آسہِ سُہ تہِ دُکھی۔ مگر اَکہِ لَٹہِ أسۍ چھِ آسان سوشَل میٖڈیاہَس پٮ۪ٹھ سٕکرال کَران، تَتہِ چھِ أسۍ تٔمِس شخصَس وٕچھان بیٚکِس شخصَس سۭتۍ۔ مگر تَمہِ ٹایمہٕ واریاہ ہٲٹ چھُو تۄہہِ گژھان، مگر خۄش تہِ چھُو گژھان۔ مگر کیٛاہ تُہۍ دِلہٕ سان چھِو خۄش گژھان؟ کٲنٛسہِ سۭتۍ گوٚژھ نہٕ یہِ گژھُن، ییٚمِس محبت مِلہِ۔